یِمو دیٖن تہٕ دُنیا سوٚر، نہ ٲسٕکھ کانٛہہ فیسلٹی تہٕ نہ اوسُکھ زر۔ پانس بنٲوِکھ بٲر کھر تہٕ ترٛاوان ٲسۍ شامس سیوٚد شُہہ لر۔ کالہٕ شۄنٛجایہِ باتھرکھ، صُبحس ٲسۍ وۄتھان کھار۔ نہ ٲسِکھ دیار تہٕ نہ اوسُکھ سٲنۍ پٲٹھۍ حسدُن نار۔ نہ ٲس کُنہِ گٲڑۍ، بِچٲرۍ چٲرۍ تہٕ پھیٲرۍ۔ سۄ آدمۍ ذات، نہ اوسُکھ دۄہ تہٕ نہ کُنہِ راتھ۔ تیُتھُے نہ دود، نہ کانٛہہ ٹینشن، نہ مُلازمت تہٕ نہ کانٛہہ پینشن۔ اسہِ کوٚر ژھٮ۪تہٕ دزوُن دان، اسہِ نیوٗن صحت امہِ یِم سان۔ آنگن در کوٚڑ دان تہٕ أنٛدرٕ لیٹرِن پوینٹ آن۔ ٹی وی ژون کچنس منٛز تہٕ ٹوٹھ کوٚڑ ورنڈہس پٮ۪ٹھ۔ صوفہ سجے أنٛدۍ أنٛدۍ لابی تہٕ بابی رِموٹ اتھس کٮ۪تھ۔ أنٛدرٕ نیٚبرٕ رنٛگہٕ رِوُن، کلٲڑ موبایلن پستوٗ گٮ۪وُن، بیڈن تہٕ شیلفن کُنُے گچھ، کچنس بیٹھکہِ شیٖشُک پش، لژھ ہُل ہٮ۪تھٕے پھش تہٕ پھش۔ صابن سٹیٖل ویوٗل اننس وُژھ تہٕ وُژھ، برٛانٛدس ہور تام کُنی تٕژھ، نیٚبرٕ دزان لُکھ، أنٛدرٕ دزان پان۔ جان اوس نا سُے وق، ہُمہِ طرفہٕ ٲسۍ گُپن، ییٚمہِ طرفہٕ اوس کچن۔ ؤٹِس منٛز زیوٗٹھ کۄکر موٚر، شُرٮ۪ن ہُنٛد اوس گنٮ۪ر، گاہے ٲسۍ شُرۍ جورا تارٕ کۄکرن بطخن سۭتی بٔرِس اژان۔ یہِ اوس نہٕ ٹینشن، نہٕ اوس کُنہِ انفیکشن۔ مردن زنٮ۪ن اوس کار، نۄشہِ کورِ اوس حیا تہٕ کٲنٛسٮ۪ن اوس زِٹھٮ۪ن ہُنٛد بیٖم۔ سورُے گریُک ٹیٖم اوس کارس سۭتۍ آوُر۔ مرد ٲسۍ نٮ۪صٕف شبس ربہِ گُرن ہِوۍ گرٕ اژان تہٕ زنٮ۪ن اکھ ٹِکھ ہور تہٕ اکھ ٹِکھ یور، کھہس پٮ۪ٹھ کُنی دور، کلس پٮ۪ٹھ صبح شام بور، رنن پاکوُن، گُپنن ٹٹھٕچ تہٕ گور، راتس یِندٕر کتُن تہٕ کنزن دانہِ دۄگوُنُک شور۔ سختی ٲس کتہِ کور، مگر خوٗن اوسُکھ کران دورٕ دور۔ زنہِ مردن ہٕنٛدۍ کھۄتہٕ جفاکش، نۄش رنان تہٕ شیران ہش، زام ٲس دِوان ڈُوَن پھش تہٕ بٮ۪مار پٮ۪نس ٲس نہٕ فرصتھٕے۔ نہ ٲسۍ ہسپتال۔